وقال رسول الله صلى الله عليه وسلم فيما يرويه عنه أم سلمة رضي الله عنها: إنما النساء شقائق الرجال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم نور قلوبنا بالقرآن وزين أخلاقنا بالقرآن ونجنا من النار بالقرآن وأدخلنا في الجنة بالقرآن. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا۔ بیٚیہِ دعا تہٕ أسۍ رۄبس کُن کہِ رۄبا اَسہِ دِ ہمیشہِ چٲنۍ حمد بیان کرنُک توفیق، تِکیازِ حمدٕچ عظمت چھےٚ کہِ اللہ تعالیٰ ہن کٔر پنٕنۍ کِتاب، امِچ مستقل آیت امی حمدٕ سۭتۍ شروع، فرمووُن: الحمد للہ رب العالمین۔ حمدٕچ عظمت کٔر بیان رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ: الحمد للہ تملأ المیزان۔ قیامتس منٛز ییٚلہِ أکِس انسان سٕنٛدۍ اعمال تولنہٕ یِن، رۄبس منٛگو، رۄبا سون سُہ حساب تہِ کٔرۍ زِ سہل تہٕ آسان۔ ییٚلہِ نیکی یِن نیکی کِس پٲترِس اندر تراونہٕ، بُرٲیی یِن بُرٲیی ہٕنٛدِس طرفس کُن تراونہٕ، اتھ اندر فرمووُکھ کہِ نیکی ہٕنٛدِس پٲترِس اندر برژر کرن والٮ۪ن اعمالن منٛز چھُ ساروی کھۄتہٕ سرِ فہرست الحمد للہ۔ فرمووُکھ: الحمد للہ تملأ المیزان۔ کہِ أکِس بندٕ سُنٛد یہِ پرُن الحمد للہ، یہِ چھُ تٔمۍ سٕنٛدِس نیکی کِس پٲترِس اندر برژر کرنہٕ خٲطرٕ کافی۔ اللہ تعالیٰ کٔرِن سٲنۍ حمد پرٕنۍ قبوٗل۔ بے شمار درود و سلام ٲسِن بر ذاتِ جلیلہ خیر الانام احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو فرموو: ما ترکت من شیء یقربکم الی الجنہ۔ یُس تہِ کانٛہہ چیٖزا تۄہہِ جنتس واتناوِ ہا، سُہ ترٛوو نہٕ مےٚ۔ او یباعدکم عن النار، یا جہنم نِش تۄہہِ دوٗر تھاوِ ہا، سُہ ترٛوو نہٕ مےٚ۔ الا وقد بینتہ لکم، مگر یہِ کہِ مےٚ کوٚر تۄہہِ سُہ واضح تمیُک بیان۔ ییٚلہِ تِمو اَسہِ پٮ۪ٹھ خٲر و شرٕچ سٲرٕے رہنمٲیی کٔر، تیٚلہِ چھُ شوٗبان کہِ ہمیشہِ روزو أسۍ رۄب سٕنٛدٮ۪ن حمدن سۭتۍ سۭتۍ درود و سلام گزاران بر ذاتِ اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ جمعیت اہل حدیثس بالعموم تہٕ جمعیت اہل حدیث حلقہ چھانہٕ پوٗرس بالخصوص رمضان المبارک شہر القرآنس اندر نزول قرآنٕچ یہِ کانفرنس کرنس پٮ۪ٹھ مبارک باد۔ اکھ نقطہٕ یُس بہٕ تۄہہِ واضح چھُس یژھان کرُن کہِ یا یاد چھُس یژھان پاوُن کہِ رمضان، اتھ چھِ واریاہ القاب و خطابات۔ یِمن منٛز چھُ اکھ، یہِ چھُ شہر الدعا تہِ، یتھ منٛز چھِ ضروٗرت کُنہِ ساتہٕ شہر الدعا کہِ مناسبت کانفرنس کرنٕچ، یتھ منٛز دعاہٕکۍ احکام و آداب بیان کرنہٕ یِن۔ رمضان چھُ شہر المواسات تہِ، یعنی ہمدردی ہُنٛد رٮ۪تھ۔ ضروٗرت چھِ اتھ ہمدردی ہٕنٛدِس تصورس، قرآن و سنت کٮ۪ن تعلیٖماتن اندر یُس زن سُہ وسیع امیُک تصور دِنہٕ آو۔ کیازِ ہمدردی چھنہٕ صرف صدقہ فطر دیُن یا زکوٰۃ دِنۍ کینٛہہ۔ ہمدردی ہُنٛد چھُ اکھ براڈ کانسیپٹ دیٖنِ اسلامن دیُتمُت۔ سُہ ہمدردی ہُنٛد تصور چھُ واضح کرنہٕ خٲطرٕ تتھ پٮ۪ٹھ تہِ کانفرنسن ہٕنٛدِ انعقادٕچ ضروٗرت۔ رمضان المبارک چھُ کثرت عبادتُک تہِ رٮ۪تھ۔ یہِ چھِ أسۍ سٲری زانان، الحمدللہ، یتھ منٛز چھُ اجر و ثوابس اندر ہُرٮ۪ر گژھان۔ توے کِنٮ۪تھ چھِ فرائضن بعد نوافلن ہُنٛد تہِ اکھ جان اہتمام مسلمان کران۔ تیٚلہِ چھِ ضروٗرت عبادت کِس بارس منٛز تہِ کانفرنسن ہٕنٛز کہِ عبادت کیازِ چھِ ضروٗری، عبادتُک کیٛاہ مفہوٗم چھُ اسلامس منٛز، عبادتٕکۍ اثرات کیٛاہ چھِ انسانس تہٕ سماجس پٮ۪ٹھ مرتب گژھان، تہٕ اللہ تعالیٰ سٕنٛدِ عبادت نِش انحراف یہِ کمن عذابن چھُ دعوت دِوان فردس تہٕ انسٲنی سماجس خٲطرٕ۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے تمام قٕسمہٕ کیو عذابو نِش حفاظت۔ روٗد مسلہٕ یُس زن آز أسۍ ییٚتہِ وٕچھان چھِ، جان تعداد منٛز آیہِ کینٛہہ تِم حالات، یِمن مجلسن اندر اوس گژھان تعداد کم۔ اتھ تعدادس پٮ۪ٹھ یا تُہنٛزِ حٲضری پٮ۪ٹھ کیٛاہ چھُ اسہِ نِش بدلہٕ؟ کِہیٖنۍ نہٕ سوائے یِہوٚے بشارت یۄس بوزنٲو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ کہِ قیامتس اندر کرِ اللہ تعالیٰ اکھ اعلان، یتھ منٛز سُہ فرماوِ تہٕ سُہ چھُ سارنٕے ہٕنٛدٮ۪ن حالن تہٕ قالن واقف۔ فرماوِ کہِ أین المتجالسون فی، یعنی میانہِ رضا خٲطرٕ اکھ أکِس سۭتۍ بیہنہٕ وٲلۍ کتہِ چھِ؟ یہِ چھِ سٲری زانان، الحمدللہ۔ آز یُس أسۍ یتھ مجلس اندر آے، اکھ أکِس سۭتۍ بِہِتھ، یہِ اجتماع کامیاب کرنس اندر پنٕنۍ حاضری پیش کٔر، یہِ چھُ اللہ تعالیٰ سٕنٛدِ رضا کہِ حصوٗلہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے اخلاصس اندر برکت عطا۔ فرمووُکھ، اللہ تعالیٰ فرماوِ کہِ میانہِ رضا خٲطرٕ اکھ أکِس سۭتۍ بیہنہٕ وٲلۍ کتہِ چھِ؟ مےٚ کوٚر گۄڈَے عرض کہِ رب چھُ واقف، مگر یہِ چھُ اسہِ آز ہٮ۪س تھاونہٕ خٲطرٕ، بیدار کرنہٕ خٲطرٕ اللہ تعالیٰ یِتھۍ ارشادات فرماوان۔ بیٚیہِ اتھ پتہٕ کنۍ کۄم حکمت چھےٚ، تِم زانہِ حضرت اللہ جل شانہ۔ فرماوِ، الیوم اظلہم فی ظلی، آز ہسا دِمہٕ بہٕ تِمن سارنٕے لوٗکن پننِس سایس تل جاے۔ یوم لا ظل الا ظلی، تِکیازِ یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ نہٕ میانہِ سایہِ ورٲے بیٚیہِ کانٛہہ سایہِ چھُ۔ گوٚو الجزاء من جنس العمل، یتھ ونان چھِ as you sow, so shall you reap۔ یُتھ تُہۍ ؤوِو تیُتھُے لوٗنِو۔ رب سٕنٛدِ رضا خٲطرٕ مسجد ہٕنٛدِس چھتس تل بِہُن، رب العالمین چھُ أمِس آخرتس اندر پننِس سایس تل جاے دِوان۔ رب العالمین کٔرِن پننہِ فضل و کرمہٕ سۭتۍ اسہِ سارنٕے تتھ اعزازس تہٕ انعامس امیدوار۔ بیٛاکھ اکھ یُس زن مغالطہٕ اشکال چھُ، سُہ تہِ یژھٕ ہا بہٕ دوٗر کرُن۔ واریاہ سٲنۍ بٲے، سٲنۍ صاحب چھِ یہِ سمجھان، یُس اجتماعاتن ہُنٛد طریٖقہٕ چھُ، یہِ ہسا چھُ سُہ ٹریڈِشن اکھ، یُس زن وۄنۍ آوُٹ ڈیٹڈ چھُ، یعنی تِہنٛدِ فہمہٕ مُطابق ییٚمِچ نہٕ وۄنۍ کانٛہہ تِژھ افادیت، تِژھ کانٛہہ اہمیت یا تِژھ کانٛہہ ضروٗرت چھےٚ، نعوذ باللہ۔ یِہوٚے سونچ چھُ وتھ تراوان یَلہٕ تتھ غلاظتس، تتھ پلیدی، تتھ گندگی، یۄس الحاد تہٕ زندگی ہٕنٛدِس صوٗرتس اندر سٲنِس سماجس اندر چھِ سرایت کران۔ بہٕ اوسُس راتھ عرض کران أکِس جایہِ، بہٕ اوسُس راتھٕے وٕچھان فیس بُکس پٮ۪ٹھ، کیلِفورنیاہس منٛز چھُ اکھ، بہٕ ونہٕ نہٕ وۄنۍ سایٹن ہُنٛد ناو، اگر یِم چیٖز چھِ گژھان پتہٕ نیگیٹِو پبلسٹی، اللہ تعالیٰ تھٲیِن یِمو گندگیو نِش اَسہِ سارنٕے محفوٗظ۔ ناو چھُ نصر اللہ۔ یہِ چھِ سٲری أسۍ زانان، یہِ چھُ مُسلمان ناو۔ اَسہِ تہِ چھُ ییٚتہِ آسان اکھ صاحب، اللہ تعالیٰ کٔرِنۍ یِمن تہِ پنٕنۍ حفاظت۔ نصر اللہ گوٚو اللہ تعالیٰ سُنٛد مدد۔ یہِ چھِ مُسلمان ناو کران بعضے پننٮ۪ن بچن۔ اگر کانٛہہ تہِ انسان وٕچھِ نصر اللہ، یہِ دپہِ یہِ آسہِ مُسلمان۔ بلکہِ یتھ ناوس منٛز لفظ اللہ یِوان چھُ، یا رسول اکرم صلی اللہ علیہ وسلم اسمِ گرامی، تتھ ناوس بوٗزِتھٕے چھُ یُس انسان یہِ ناو سمجھِ، تٔمِس چھُ اَمی اندازٕ یِوان سمجھ، شاید یہِ آسہِ واریاہ تھوٚد مُسلمان، یعنی واریاہ بوٚڑ مُسلمان۔ حالانکہِ یہِ چھُنہٕ کانٛہہ ضروٗری کینٛہہ، تِکیازِ تُہۍ چھِو زانان، سلمان اوس فارسی تہِ رضی اللہ تعالیٰ عنہ۔ سلمان چھُ رُشدی تہِ، یَس وَنان چھِ أسۍ لعنت اللہ علیہ۔ اس لیے ناوٕ سۭتۍ چھُنہٕ بذاتِ خود کانٛہہ مسلہٕ حل گژھان، مگر یُس ناوُک معنی چھُ سمجھان، تَس چھُ فوراً تھوڑا اکھ اثر پٮ۪وان أمِس شخصس متعلق۔ وۄنۍ ییٚلہِ وٕچھان چھُس بہٕ أمۍ سُنٛد بیان بوزان، شخص چھُ کیلِفورنیا پٮ۪ٹھ بولان، اَمہِ پتہٕ چھُ دَپان، یُس تٔمۍ سُنٛد جسٹ چھُ، تٔمۍ سُنٛد یۄس میسیج ٲس، سُے چھُس بہٕ تۄہہِ وَنان۔ دوٚپُن، نعوذ باللہ ثم العیاذ باللہ، یِم ہسا چھِ مُسلمان درٕ بدر گٔمٕتۍ۔ یِم ہسا چھِ وَنان، اَسہِ چھُ أکِس رٮ۪تَس دیُن فاقہٕ۔ پیغمبر اسلام، یِہوٚے اوس تٔمۍ سُنٛد لفظ، صلی اللہ علیہ وسلم، تِہنٛدِس حیاتِ طیبس منٛز نسا چھُنہٕ کانٛہہ رٮ۪تھٕے آمُت یَتھ ناو آسہِ ہا رمضان۔ وۄنۍ ییٚلہِ أزیُک جوان چھُ تُلان یہِ فون اَتھس کٮ۪تھ، پتہٕ چھُ دَپان، بہٕ بوزٕ نہٕ لوکل کینٛہہ، بہٕ بوزٕ انٹرنیشنل۔ انٹرنیشنل واتان واتان ییٚلہِ یہِ وٕچھان چھُ یہِ، یہِ چھُ امریکہ پٮ۪ٹھ، کیلِفورنیا پٮ۪ٹھ۔ سون جوان چھُ اتھ پران واریاہ کینٛہہ، مٲنۍتو تُہۍ، بذریعہ، بزبانِ حال چھُ پران رحمت اللہ علیہ۔ أمِس ما چھِ پتہ دیٖنُک مرکز کیٛاہ گٔیو؟ تُہۍ وٕچھِو، گۄڈٕنٮ۪تھ چھُ یہِ تہِ اَسہِ اکھ مسلہٕ۔ دیٖنہٕ کِس بارس منٛز چھِ أسۍ دٔچھِنۍ کھووٕرۍ فلسفن واریاہ عقیٖدت چو نظرو وٕچھان، مگر ییٚلہِ حرمینو پٮ۪ٹھ اَسہِ کانٛہہ پیغام یِوان چھُ، تَتھ چھِ أسۍ نعوذ باللہ ثم العیاذ باللہ ساروی کھۄتہٕ زیادٕ تھو تھو کرن وٲلۍ آسان، نفرت چو نظرو آسان وٕچھان۔ اَتھ تہِ چھُ وۄنۍ سُے انٹلیکچُول وار پتہٕ کنٮ۪تھ، ییٚمۍ سٲنِس ذہنس اندر سۄ گندگی ترٲو کہِ ژےٚ گژھی ساروی کھۄتہٕ نفرت آسٕنۍ چانٮ۪ن دیٖنہٕ کٮ۪ن مرکزن سۭتۍ۔ یِہوٚے وٕچھِو تُہۍ، یِم واریاہ پٔرۍمٕتۍ لیٖکھمٕتۍ لٔبِوکھ تُہۍ یَتھ زمانَس منٛز۔ اگر تِمن، وۄنۍ ہٮ۪مہٕ نہٕ بہٕ ناو، سُہ چھُ وۄنۍ زیادٕ گژھان پتہٕ مُشکِل مسلہٕ۔ اگر تِمن کُنہِ تہِ جایہِ پٮ۪ٹھ یی دیٖنٕچ کَتھ، کانٛہہ نوٚو فلسفہ نیرِ، تِم چھِ تَتھ بَجہِ تھزِ نظرِ وٕچھان۔ ییٚلہِ حرمینن ہُنٛد پیغام چھُ یِوان، اَتہِ چھِ فوراً تِم نعوذ باللہ ثم العیاذ باللہ تحقیر و تذلیل چو نظرو اَتھ پیغامس آسان وٕچھان۔ یُس پیغام چھُ آسان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال مختصر کران، یُس یہِ شخص دپان چھُ کہِ ہے، یہِ رمضان نسا چھُنہٕ کانٛہہ چیٖزٕے، کُنی چھُنہٕ یہِ ناوٕے۔ اچھا، بۄنہٕ کنٮ۪تھ چھُ لیکھِتھ، أسۍ ہسا چھِ قرآنِ مجیدس پٮ۪ٹھ تہِ ایمان تھاوان، بیٚیہِ ہسا چھِ أسۍ محمد صلی اللہ علیہ وسلم پیغمبر اسلام تہِ زانان۔ یہِ وٕچھِو تُہۍ دھوکہٕ کیٛاہ چھُ۔ اگر تُہۍ قرآنس پٮ۪ٹھ چھِو ایمان تھاوان، قرآن چھُ ونان، شہر رمضان الذی انزل فیہ القرآن۔ یورٕ چھُو تُہۍ دپان رمضان چھُنہٕ کانٛہہ چیٖزٕے، کانٛہہ ناوٕے۔ اگر تُہۍ رسول صلی اللہ علیہ وسلمن پٮ۪ٹھ چھِو ایمان تھاوان، یورٕ چھِو دپان تُہۍ تِہنٛزِ زندگی منٛز اوس نہٕ کانٛہہ چیٖزٕے یتھ ناو اوس رمضان۔ تِم فرماوان، من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ مگر کرو کیٛاہ، أمِس جوانس چھُ یِہوٚے مسلہٕ کہِ یہِ چھُ کیلِفورنیا پٮ۪ٹھ مےٚ براڈکاسٹ گژھان۔ أمِس چھُ باسان کہِ یہِ آسہِ بڑٕ تحقیق کِس، ریسرچ کِس اعلیٰ لیولہِ پٮ۪ٹھ میانہِ خٲطرٕ پیش کرنہٕ یِوان۔ یِتھ پٲٹھۍ چھُ یِمن مُصیبتن ہُنٛد گژھان یہِ شِکار۔ مےٚ کوٚر أمۍ جوانن، وٕنکیٚنس پیوٚو مےٚ أمۍ یاد، مگر یہِ چھُس بہٕ یژھان ونُن۔ یتھ وادی اندر چھِ أسۍ جمعیت اہل حدیثس سۭتۍ وابستہٕ گان۔ اسہِ چھُ الحمدللہ کینٛژن نقاطن پٮ۪ٹھ فخر، تِمن منٛز اکھ یہِ کہِ سون مِشن چھُ توحید و سنت۔ زانکٲری کۭژاہ چھےٚ کم، عمل کوٗتاہ چھُ کم، تمیُک چھُ الحمدللہ اسہِ اعتراف۔ مگر یوٚتام زن مِشنُک تعلق چھُ، تتھ پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ، یتھ أسۍ ونو، اللہ تعالیٰ بچٲوِن، سُہ دبہٕ یا داغٕچ کانٛہہ گُنجٲیش۔ دوٚیِم مسلہٕ کہِ أسۍ ہسا چھِ دعوتی جماعت۔ أسۍ نسا چھِنہٕ پانسٕے یوت پران کینٛہہ، عملاوان کینٛہہ، أسۍ ہسا چھِ بیٚین تہِ دعوت دِوان۔ الحمدللہ۔ مگر سوال چھُ، یُس زن الحاد تہٕ بے دیٖنی ہُنٛد یہِ ناسوٗر سماجس منٛز پھٔہلان چھُ، یُس زن ڈیٹا چھُ وٕنکیٚنس برونٛٹھ کُن یِوان، واقعات چھِ برونٛٹھ کُن یِوان، اہل حدیث یۄس دعوت جماعت چھِ، وننہٕ چھُ یِوان کہِ اہل حدیث گرن اندر تہِ چھِ یہِ غلاظت تہٕ گندگی وۄنۍ اژان۔ امیُک مطلب گوٚو، کتٮ۪تھ تام چھِ بے حسی، کتٮ۪تھ تامتھ چھِ کمزوری۔ تمی کمزوری ہُنٛد اظہار چھُ ہُہ یُس مےٚ شروع کریو۔ نہ حظ، یِمو اجتماع منٛز کیٛاہ چھُ نیران؟ نہ حظ، اتھ کیٛاہ چھُ کرُن؟ اور کیٛازِ چھُ گژھُن؟ یِمن اندر چھُ انشاءاللہ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ کم از کم نیران أکِس انسانس پننِس ایمانس خٲطرٕ تحفظ۔ تہٕ یَس یہِ پتہ آسہِ کہِ ایمانٕچ دولت کۭژاہ بٔڑ دولت چھےٚ، تَس ترِ پانے فِکرِ کہِ بہٕ کوٗتاہ چھُس تیٚلہِ اَتھ مجلِس منٛز زینان۔ تہٕ رۄبَس منٛگو، رۄبا، اَسہِ سارنٕے ہٕنٛدِس ایمانَس کٔرۍزِ پَنٕنۍ حفاظت۔ وۄنۍ چھُ بیٛاکھ اَکھ اِشکال یا مغالطہٕ، یَتھ منٛز بعضے تُہۍ وَنان چھِو، یِم مولوی چھِ اَسہِ وَنان، یَتھ رٮ۪تَس منٛز ہسا گژھِ ساروی کھۄتہٕ زیادٕ کٲم کَرٕنۍ تِلاوت، تِلاوتِ قرآن۔ پتہٕ چھِ یورٕ اَنان اَسہِ، ؤلِو سا، یِیِو بوٗزِو واز، تبلیغ چٮ۪ن مجلسن منٛز چھِ یِم اَسہِ بیٚہناوان۔ ہورٕ چھِ وَنان کہِ امام مالک رحمۃ اللہ علیہ ہسا اوس، اذا دخل رمضان ترک الحدیث و اقبل علی القرآن، کہِ تِم ٲسۍ حدیث تہِ ترٛاوان، یعنی درسِ حدیث، اَمہِ پتہٕ ٲسۍ قرآنِ کریٖمٕچ تِلاوت کران، تتھٕے سۭتۍ وقت گُزاران۔ وۄنۍ ییٚلہِ حدیث چھُ ترٛاوُن تہٕ تِلاوتھٕے چھِ کرٕنۍ، تبلیغ کرنہِ کیٛازِ یِمو أسۍ یا بوزنہٕ؟ اتھ مسلس یُس مےٚ وضاحت عرض کرٕنۍ چھےٚ، سُہ چھُ یہِ چیٖز کہِ قرآنِ مجیدٕچ یۄس یہِ تِلاوت چھےٚ، یہِ چھِ در حقیقت أکِس اہم چیٖزس سۭتۍ اٹیچڈ، بلکہِ دۄن سۭتۍ۔ نمبر 1 گوٚو تذکر، نمبر 2 گوٚو تدبر۔ گۄڈٕ بلکہِ الٹاوو یہِ ترتیٖب۔ نمبر 1 گوٚو تدبر، نمبر 2 گوٚو تذکر۔ تدبر گوٚو غور و فکر کرُن، تذکر گوٚو امہِ اندرٕ نصیحت رٹٕنۍ، ایکسٹریکٹ کرُن کینٛہہ پننہِ خٲطرٕ۔ قرآنِ مجیدٕچ یۄس حقیقی تلاوت چھِ، حقیقی تلاوت، سۄ تلاوت چھنہٕ یِمو دۄیو ذمہٕ دٲریو ورٲے آسان۔ یۄس حقیقی تلاوت، دھیانہٕ سان بوٗزِو بہٕ کیٛاہ چھُس وَنان۔ یۄس وۄنۍ حرفی یا لفظی تلاوت چھِ، تَتھ منٛز چھُ سون حال، تۄہہِ چھُو پَیی أسۍ کیٛاہ چھِ آسان پَران تہٕ أسۍ کیٛاہ چھِ آسان کَران۔ یا سٲنۍ دِل کَپٲرۍ چھِ آسان تہٕ یَپٲرۍ چھِ آسان أسۍ فلٲنۍ سوٗرٕ تہِ مۄکلو، فلٲنۍ پارٕ تہِ مۄکلو۔ رب فرمان سورۃ الصادس منٛز، کتاب انزلناہ الیک مبارک، یہِ کتاب کٔر اَسہِ تۄہہِ کُنتھ بابرکت کتاب نازل۔ مگر کیٛازِ کٔر نازل؟ فرمان، لیدبروا آیاتہ، تاکہ لوٗکھ کرن امہِ کٮ۪ن آیاتن پٮ۪ٹھ تدبر۔ ولیتذکر اولو الالباب، بیٚیہِ رٹن عقلہِ وٲلۍ امہِ اندرٕ نصیحت۔ یِم زٕ چھِ اہم آوُٹ کمز یِمن أسۍ ونو۔ نمبر 1 تدبر، غور و فکر کرُن۔ نمبر 2 سُہ گوٚو تذکر، یعنی نصیحت امہِ اندرٕ پانس خٲطرٕ کڑٕنۍ۔ وۄنۍ کرٕ ہا بہٕ تۄہی سوال، یِم تُہۍ ییٚتنس بِہِتھ چھِو۔ الحمدللہ، سٲری چھِ تلاوت کران، کرن وٲلۍ انشاءاللہ، یِہوٚے چھُ حسنِ ظن۔ بیٚیہِ سٲری چھِ تِلاوت بوزان تہِ، بلکہِ اگر نہٕ کانٛہہ کٔرِتھ چھُ ہٮ۪کان، کم از کم چھُ سُہ بوزان۔ مگر سوال چھُ اتھ پٮ۪ٹھ تدبر تہٕ تذکر، یعنی غور و فکر تہٕ بیٚیہِ امہِ اندرٕ نصیحت کڑٕنۍ، تتھ بارس اندر کتھ حدس تامتھ چھِ أسۍ کامیاب؟ چھُ سوال اکھ۔ ییٚلہِ أسۍ یہِ پران چھِ، یہِ قرآن حکیم، بوزان چھِ قرآن حکیم، أسۍ بعضے وٕچھِو تُہۍ، أسۍ چھِ ودان۔ کتھ پٮ۪ٹھ ودان؟ یہِ چھُ بعضے عرب علماء تہِ اتھ پٮ۪ٹھ لیکھان۔ تِم لیکھان کہِ اگر اکھ عجمی نان عرب آسہِ، سُہ ودِ قرآن مجیدس پٮ۪ٹھ، سُہ کتھ پٮ۪ٹھ ودان؟ أمِس چھا سمجھ کینٛہہ یِوان یتھ پٮ۪ٹھ یہِ ودان چھُ؟ بلکہِ عجیب و غریب مثال چھےٚ تتھ منٛز، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یتھ سٹیجس پٮ۪ٹھ تِم عرض کٔرِتھ کہِ لوٗکھ چھِ بعضے تِمن چیٖزن پٮ۪ٹھ ودان یتھ تہٕ ودنس کانٛہہ واٹھٕے چھُنہٕ آسان۔ تہٕ یِمن اندر مےٚ عرض کرُن چھُ تۄہہِ بُنیٲدی طور، آ ٹھیٖک چھُ، اکھ گوٚو الاعجاز الصوتی۔ اعجاز الصوتی چھُ یعنی ووکل میریکل آف قرآن یتھ أسۍ ونو، کہِ قرآن مجیدس یۄس یہِ آواز چھےٚ، اتھ اندر تہِ چھُ معجزاتی پہلو اکھ۔ تمہِ آوازِ ہٕنٛدِ معجزاتی پہلو سۭتۍ گژھِ بعضے یہِ انسان اثر انداز تہٕ أمِس انسانس یی ودُن، یہِ تہِ مون۔ دوٚیِم گوٚو، یہِ چھُ تھوڑا بوزان بعضے حسابُک لفظ، جنتُک لفظ یا جہنمُک لفظ یا عذابُک لفظ، أمِس تہِ چھُ ودُن یِوان، تِکیازِ أمِس چھُ شاید بعضے یِم چیٖز یاد پٮ۪وان، یہِ تہِ تور فکرِ۔ مگر یُس زن اصل أسۍ وٕچھو، یتھ ووٚن سانیو اسلافو، غالباً چھُ ابن العون رحمۃ اللہ علیہ، تِم فرمان، "بکاء العمل احب الی اللہ من بکاء العین۔" أچھ ہٕنٛدِ ودنہٕ کھۄتہٕ چھُ اللہ تعالیٰ ہس عملہِ ہُنٛد ودُن ٹوٹھ۔ عملہِ ہُنٛد ودُن گوٚو کیٛاہ؟ تُہۍ کٔرِو پانے انداز، اکھ انسان اگر تمام زکوٰۃ کٮ۪ن آیاتن پٮ۪ٹھ ودِ، أچھو کِنۍ وسہِ خوٗن، أچھ نہٕ خوٗن۔ ییٚلہِ زکوٰۃ منٛگوس، دپہِ، "لیت و لعل"، یتھ أسۍ ونان چھِ، چوں و چرا، کیازِ تہٕ کِژھ؟ أمِس انسان سُنٛد آیاتِ زکوٰۃن پٮ۪ٹھ ودنس کیٛاہ اثر چھُ؟ کیٛاہ اثر چھُ أمِس انسان سُنٛد آیاتِ زکوٰۃن پٮ۪ٹھ ودُن؟ تٔتھۍ فرمان یہِ بُزرگ، "بکاء العمل احب الی اللہ۔" اللہ تعالیٰ ہس چھُ عملہِ ہُنٛد ودُن زیادٕ پسند، یعنی عملی طور کینٛہہ کرُن، من بکاء العین، أچھن ہٕنٛدِ ودنہٕ کھۄتہٕ۔ بہرحال، أچھن ہٕنٛدِس ودنس تہِ چھِ پنٕنۍ اکھ اہمیت تہٕ عظمت۔ یُتھ کتاب تہِ آیہِ لیکھنہٕ، البکاء والرقہ یا وغیرہ ناوو سۭتۍ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ تِم چشمہٕ عطا، یِم تٔمۍ سٕنٛدِ خوفہٕ سۭتۍ ودن واجنہِ چشمہٕ آسن۔ اَمہِ پتہٕ یُس زن دوٚیِم مسلہٕ اوس بہٕ عرض کران، سُہ گوٚو تدبر۔ اصل مسلہٕ چھُ، انسان گوٚژھ ودُن غور و فکر کٔرِتھ، بیٚیہِ نصیحت رٹنہٕ کِس سٹیجس پٮ۪ٹھ، مےٚ کیٛاہ ونان یہِ قرآن، بہٕ کیٛاہ کران یہِ قرآن، اتھ حظ برعکس۔ اتھ پٮ۪ٹھ گوٚژھ تٔمۍ سُنٛد ودُن آسُن۔ یہِ گٔژھ تٔمۍ سٕنٛز تلاوت آسٕنۍ۔ تتھ خٲطرٕ یُس بُنیٲدی ٹوٗل چھُ ضروٗرت، سُہ چھِ عربی زبٲنۍ ہٕنٛز مہارت۔ تِکیٛازِ یوٚتام نہٕ انسانس عربی زبٲنۍ منٛز مہارت آسہِ، سُہ ہیٚکہِ نہٕ قرآنِ مجیدس پٮ۪ٹھ سُہ تدبر کٔرِتھ یُس تدبر ضروٗرت چھُ۔ تُہۍ دٔپِو کیٛازِ؟ تِکیٛازِ یہِ چھُ قرآنِ مجیدسٕے منٛز اللہ تعالیٰ فرمان، "انا انزلناہ قرآنا عربیا لعلکم تعقلون۔" بے شک اَسہِ کوٚر یہِ عربی قرآن نازل تاکہِ تۄہہِ یی سمجھ۔ گوٚو، یُس انسان دپہِ، "مےٚ گوٚژھ سمجھ یُن، بہٕ گوٚژھُس امیُک تدبر پٔزۍ پٲٹھۍ کرُن"، تٔمِس چھُ عربی قرآن پرُن، نہ کہِ کٲشُر قرآن، نہ کہِ انگریزی قرآن، نہ کہِ اردو قرآن۔ وۄنۍ ییٚلہِ أسۍ اتھ سٹیجس پٮ۪ٹھ وٲتۍ، اتہِ نسن چھُ وۄنۍ اسہِ برونٛٹھ کُن آسان مسلہٕ یِوان، سُہ چھُ یِوان یہِ چیٖز کہِ أسۍ کر واتو تور، أسۍ ہٮ۪کو تِژھ تلاوت کٔرِتھ یتھ پٮ۪ٹھ أسۍ تدبر تہِ آسو کران تہٕ نصیحت تہِ آسو امہِ اندرٕ کڑان۔ سُہ چھُ واریاہ دوٗر عام کٲشرِس مُسلمانس نِش۔ ییٚلہِ تہِ چھُ، تیٚلہِ چھِ وۄنۍ ضروٗرت کہِ اتھ تلاوتس سۭتۍ سۭتۍ گٔژھ تدبرٕچ تہِ ہنا کوٗشش آسٕنۍ، تدبرٕچ تہِ گٔژھ ہنا نشست آسٕنۍ۔ نتہٕ روزو أسۍ صرف حروفن ہٕنٛز تلاوت کران، امہِ کہِ تدبر تفکرن نِش روزو أسۍ عاری تہٕ خالی۔ یِہوٚے تلاوتس روح بخشنہٕ خٲطرٕ چھِ یِمن رمضانس منٛز یِمن نزوٗلِ قرآن کانفرنسن ہُنٛد انعقاد سپدان۔ گوٚو، أسۍ چھِنہٕ یژھان تۄہہِ تلاوت نِش ڈالُن۔ أسۍ چھِ یژھان کہِ تُہنٛز تلاوت گٔژھ، نعوذ باللہ ثم العیاذ باللہ، مُردٕ تلاوت پٮ۪ٹھ زِندٕ تلاوت بنٕنۍ۔ یہِ چھُ بُنیٲدی مقصد آسان۔ دوٚیُم مطلب یُس اتھ اندر چھُ، سُہ گوٚو رجوع الی القرآن، یعنی قرآنِ کریٖمس کُن رجوع۔ یہِ فِکِر گٔژھ گژھٕنۍ بیدار۔ پتہٕ ییٚلہِ أسۍ یتھ رٮ۪تس اندر چھِ تلاوت کران، کیٛاہ یہِ چھا یُتُے مطلب کہِ ونو أسۍ، آز حض چھِ أسۍ پران اکھ پارٕ، پتہٕ حض گٔژھۍ أسۍ باقین دۄہن کم از کم اکھ صفہٕ پرٕنۍ؟ یہِ مون، ہُمہِ تلاوت کہِ کثرت سۭتۍ روزِ پتہٕ تلاوتُک عادت۔ مگر مسلہٕ چھُ بُنیٲدی بدل۔ مسلہٕ چھُ التعلق بالقرآن۔ یُس قرآنِ مجیدس سۭتۍ سٲنۍ اٹیچمنٹ چھےٚ، سٲنۍ ریلیشن چھےٚ، سون تعلق چھُ، تتھ تعلقس سام ہینۍ یتھ رٮ۪تس اندر۔ تی گوٚو سمجھُن رمضان شہر القرآن۔ تتھ تعلقس ہٮ۪مو أسۍ سام۔ مےٚ چھُ پتھ کُنتھ تمیُک انیلسس تۄہہِ برونٛٹھ کنٮ۪تھ پیش کوٚرمُت بار بار، کہِ ییٚلہِ أسۍ وٕچھان چھِ اُمتِ مسلمس منٛز قرآنس سۭتۍ تعلق، تتھ چھِ ترٛےٚ قٕسم۔ اکھ جماعت چھِ اسہِ منٛز سۄ مسلمان، مگر قرآنُک یُس زن تعلق چھُ، سُہ چھُ ژھیوٚنمُت۔ تٔمۍ سٕنٛزِ زندگی منٛز چھَنہٕ کانٛہہ کِتابٕے یتھ ناو چھُ قرآن۔ بلکہِ تُہۍ لٔبِو نہٕ سُہ تہِ مسلمان یَس تُہۍ دٔپِو، چٲنۍ ریلیجس بُک کۄس چھِ، دیٖنی کِتاب کیٛاہ چھِ؟ تٔمِس آسہِ نہٕ پَیی تَتھ چھُ ناو قرآن، تٔمِس آسہِ نہٕ پَتہٕے تہِ۔ 60 ؤری، 100 ؤری آسہِ تٔمۍ گُزورمُت، تٔمۍ آسہِ نہٕ زانٛہہ زیارت تہِ کٔرمٕژ اَمہِ قرآنِ مجیدٕچ۔ بعضے آسہِ تٔمۍ فاسقن تہٕ فاجرن ہٕنٛدٮ۪ن بوٗٹن زیارت بنٲومٕژ، نعوذ باللہ۔ مگر یۄس ربن زیارت نازل کٔر، تتھ آسن نہٕ پوٗرٕ زندگی زٕہٕے بُتھ وُچھمُت۔ گرس منٛز آسہِ تٔمۍ دیٖنہٕ کِس ناوس پٮ۪ٹھ واریاہ کینٛہہ خرافات جمع کٔرمٕتۍ، مگر اتھ قرآنِ مجیدس منٛز آسہِ نہٕ جاے تتہِ۔ مےٚ چھِ ییٚتہِ بار بار سۄ مثال یاد پٮ۪وان۔ اَکہِ وِزِ گوٚو کرٛیک ڈاوُن سٲنِس گاندربلس منٛز أکِس علاقس۔ اَتہِ اوس اکھ غٲر مُسلِم اکھ آفیسر، دوٚپُن، "تَلہٕ سا، ییٚتہِ کٔژ گرٕ چھِو تۄہہِ؟" تقریٖباً ٲسۍ 30۔ دوٚپُن، "وۄنۍ ؤتھِو تِم تھوٚد، یِمن گرِ چھُ قرآنِ مجیٖد۔" بہٕ چھُس عینی شاہد، اَتہِ ؤتھۍ خبر پانٛژھ نفر تھوٚد۔ دوٚپُن، "پانٛژن گرن منٛز چھُ قرآن۔ 30 منٛز چھُ پانٛژنٕے گرن منٛز قرآنِ مجیٖد، 50 گرن منٛز چھَنہٕ، گرس منٛز تہِ چھَنہٕ جاے کِتابہِ۔ مال چھُ کرورن، مگر کتاب اللہس چھَنہٕ جاے۔" امہِ پتہٕ وٕچھِو اللہ تعالیٰ سُنٛد کیٛاہ چھُ فضل و احسان، اللہ تعالیٰ کِتھ پٲٹھۍ چھُ پننِس دیٖنس مدد کران۔ یہِ غٲر مُسلِم آفیسر چھُ دپان، ییٚلہِ دُبارٕ بہٕ یتھ بستی کرٛیک ڈاوُن کرٕ، یتھ گرس منٛز نہٕ قرآنِ مجیٖد آسہِ، سُہ زالہٕ بہٕ۔ أمِس کیٛاہ چھُ قرآنِ مجیٖدس کرُن؟ یہِ چھُ اللہ تعالیٰ اتھ کِتابہِ حفاظت کران یا اتھ واتناوان سانٮ۪ن گرن منٛز، بعضے فاسقن تہٕ فاجرن ہٕنٛدۍ دٔسۍ تہِ۔ تہٕ اللہ تعالیٰ دِیِن اسہِ اتھ کِتابہِ ہٕنٛز قدر کرنُک توفیٖق۔ بہٕ اوسُس عرض کران، تعلقٕکۍ ترٛےٚ قٕسم۔ نمبر 1، ژھیوٚنمُت، ڈسکنیکٹ گٔمٕژ یہِ کِتاب، أسۍ امہِ کِتابہِ نِش۔ ٹھیٖک چھُ یی ونُن کہِ أسۍ چھِ امہِ کِتابہِ نِش ژھیٚنمٕتۍ۔ سانہِ زندگی منٛز چھَنہٕ بعضے یہِ کِتابٕے کانٛہہ یَتھ ناو چھُ کتاب اللہ، کلام اللہ، قرآنِ حکیٖم۔ یہِ چھِ اکھ جماعت۔ دوٚیِم جماعت چھِ، یِمن قرآنِ مجیٖدس سۭتۍ چھُ تعلق، مگر تتھ چھِ ونان خاطئ، یعنی غلط تعلق، رانگ کنیکشن۔ یِتھ پٲٹھۍ اللہ تعالیٰ بچٲیِن، سٲنِس سماجس منٛز چھِ یہِ ہُکِنگ گژھان پاورس، یُس غلط چھُ۔ تمی اندازٕ چھُ قرآنِ مجیٖدس أسۍ نعوذ باللہ رانگ کنیکشن، غلط ہُکِنگ کران۔ سُہ کیٛاہ چھُ؟ سُہ گوٚو سُہ یُس أسۍ قرآنِ مجیٖد چھِ گرِ تھاوان، تاکہِ یہِ لگہِ بکار۔ اگر اللہ تعالیٰ بچٲیِن محلس لوٚگ نار، بہٕ کھالہٕ ہیوٚر، بہٕ تھاوٕ کٲنی پٮ۪ٹھ نارٕ کہِ اندٕ، میون مکان بچہِ۔ بیٚیہِ نفرن تہِ چھُ گرِ تھوٚومُت قرآن، اگر کٲنٛسہِ سۭتۍ کانٛہہ ڈسپیوٗٹ پیوٚو، فوراً چھُ تھپھ دِوان، بلکہِ ونان بچس، "تہٕ اپارِ ان قرآن، ییٚمِس نا بیہٲنی، اپارِ ان قرآن۔" بعضے ونس، "ہیرِ چھی کٲنی پٮ۪ٹھ، تتہِ وال قرآن۔" پتہٕ گژھِ سُہ کھسہِ، دپٮ۪س، "مےٚ چھُنہٕ ییٚتہِ اتھِ یِوان۔" بیٚکۍ نفرن چھُ قرآن تھوٚومُت گرِ، تٔمۍ چھُ تھوٚومُت کورٮ۪ن چھُ خاندر، مےٚ چھُ ہاوُن سُنِس کہِ میٲنۍ کوٗر چھےٚ قرآن خوان۔ درسگاہ چھُس نہٕ بہٕ أمِس سوزان، تتہِ گژھِ خراب۔ مگر فوٹوگراف چھُ تُلُن، رحلہِ پٮ۪ٹھ چھُ تھاوُن قرآن، یہِ چھُ سوزُن أمۍ سٕنٛدٮ۪ن وٲرِوٮ۪ن، تِمن ترِ فِکرِ کہِ یہِ چھےٚ قرآن خوان۔ بیٚیو جمٲژو چھُ تھوٚومُت قرآن، یہِ لگہِ پگاہ ییٚلہِ بٕڈِ بب گُزرِ، تمہِ دۄہ چھُ تٔمِس یہِ پرُن مردن خٲطرٕ۔ واریاہو چھُ تھوٚومُت صرف یہِ بوسہٕ دِنہٕ خٲطرٕ یا مُختٔلِف اَتھ سۭتۍ، یِم زَن أسۍ وَنان چھِ تبرُک بدعی، یعنی بدعتٕکۍ کنیکشنز اَتھ سۭتۍ، تعلقات۔ ترٛیٚیِم جماعت یۄس چھےٚ، یِہُنٛد تعلق الحمدللہ سُنت کِس طریٖقس پٮ۪ٹھ چھُ، قرآنِ کریٖم کٮ۪ن اصوٗلن ہٕنٛدِس بُنیادس پٮ۪ٹھ اَتھ سۭتۍ کنیکشن۔ سُہ کنیکشن گوٚو سُے، قرآنِ مجیدٕکۍ تِم حقوٗق، اَتھ پٮ۪ٹھ ایٖمان، اَمیُک احترام، اَمیُک علم ہیٚچھُن، اَمِچ تِلاوت کرٕنۍ، اَمِچ تِلاوت بوزٕنۍ، اَمہِ کٮ۪ن احکامن ہُنٛد، خبرن ہُنٛد تصدیٖق کرُن، اَمہِ کٮ۪ن احکامن ہٕنٛز پیروی کرٕنۍ، اَمِچ تعلیٖم عام کرٕنۍ، اَمیُک دِفاع کرُن۔ یِم زن چیٖدٕ چیٖدٕ حقوٗق چھِ اَمہِ کِتابہِ ہٕنٛدۍ اَسہِ پٮ۪ٹھ عٲیِد گژھان۔ تہٕ یِمن سارنٕے حقوٗقن تحت یُس خدمت کرنہٕ یی اَتھ کِتابہِ، سُے چھُ صحیح تعلق۔ وۄنۍ کیٛاہ چھُ سون نزوٗلِ قرآن کٮ۪ن کانفرنسن ہُنٛد مطلب؟ تس مُسلمانس یُس ژھیوٚنمُت چھُ کنیکشن اَتھ کِتابہِ سۭتۍ، تس چھِ دعوت یہِ آز کہِ تلہ ژٕ کر پنُن یہِ ژھیوٚنمُت تعلق اَتھ کِتابہِ سۭتۍ بحال۔ کیٛازِ کرکھ ژٕ بحال؟ تِکیٛازِ یہِ کِتاب ہا چھےٚ دُنیاہس منٛز چانہِ خٲطرٕ شفا، آخرتس منٛز چانہِ خٲطرٕ شفاعت۔ دُنیاہس منٛز چھِ یہِ چانٮ۪ن جسمٲنی کیو روحٲنی بٮ۪مارٮ۪ن علاج۔ رۄبہ، یہِ بناو سانہِ خٲطرٕ باعث شفا۔ آخرتس اندر چھِ یہِ چانہِ خٲطرٕ سفٲرِش در۔ یہِ کری رۄبِ کائناتس نِش سفٲرِش چانٮ۪ن گۄنہن پٮ۪ٹھ۔ رۄبہ، اسہِ تہِ کٔرۍ زِ تتھ شفاعتس اُمیدوار۔ وۄنۍ اگر ژےٚ رووُے یہِ کنیکشن، ژٕ پیوکھ دُنیاہس منٛز بڑٮ۪ن کرٛیٖٹھٮ۪ن دادٮ۪ن منٛز تہٕ آخرتس منٛز گوکھ شفاعت نِش محروم۔ سونچ ژےٚ کوٗتاہ بوٚڑ خسارٕ چھُے گژھان۔ وۄنۍ یۄس تعلق چھُ اتھ کِتابہِ سۭتۍ، مگر چھُس غلط تعلق، تٔمِس خٲطرٕ چھِ آز یِہوٚے دعوت یتھ کانفرنسس اندر، اتھ تعلقس سۭتۍ محنت چھُکھ کران۔ ژےٚ رٔٹِتھ یہِ کِتاب، وۄنۍ کیٛازِ رٹکھ نہٕ اصل پٲٹھۍ؟ ژٕ چھُکھ اتھ پٮ۪ٹھ پان ماران، سُہ کیٛازِ مارکھ نہٕ اصوٗلو مُطابق امہِ کِتابہِ ہٕنٛدیو؟ یُتھ زن یہِ چٲنۍ محنت کھسہِ ہا رتھِ، نتہٕ بنہِ یِہوٚے کِتاب آخرتس منٛز چانہِ خٲطرٕ حجت۔ القرآن حجة لك أو عليك، فرمو رسول اکرم صلی اللہ علیہ وسلم۔ صاف لفظن منٛز بوٗزِو تُہۍ، قرآن لگی یا ژےٚ بکار، نتہٕ گژھی سُہ ژےٚ خلاف۔ گوٚو، اگر صحیح اتھ قدر کرنہٕ آیہِ، تیٚلہِ لگہِ بکار شفاعت کِس صوٗرتس منٛز، اگر نہٕ صحیح کرنہٕ آیہِ، تیٚلہِ گژھِ یہِ خلاف أمِس انسانس آخرتس منٛز۔ رب العالمین دِیِن تمہِ وبالہٕ نِش نجات۔ تہٕ ترٛیٚیِم یُس زن تعلق یِمن ہُنٛد صحیح چھُ آسان، تِمن صحیح تعلق والٮ۪ن چھُ آسان یِہوٚے کمزوری چھِ۔ کُس انسان، تلہٕ حض بہٕ کرٕ ہا تۄہہِ سوال، اسہِ منٛز چھا کانٛہہ مُسلمان یُس دپان یۄس قرآنِ مجیدس قدر کرٕنۍ ٲس، مےٚ حض چھےٚ سۄ 100 فیٖصدی کٔرمٕژ؟ تٔمِس دپہٕ بہٕ، نیٖرِو تُہۍ رۄبس حوالہٕ، کٔرِو تُہۍ گرِ تیٚلہِ اسہِ تہِ دُعا، رۄب کٔرِن اسہِ تہِ رحم۔ مگر مسلہٕ چھُ یہِ کہِ أسۍ سٲری چھِ کمزور، خلق الانسان ضعیفا، انسان چھُ پٲدَے کمزور کرنہٕ آمُت۔ اس لیے سانہِ کمزورین ہُنٛد ییٚلہِ اَسہِ احساس چھُ، تیٚلہِ چھِ ضروٗرت اَسہِ گژھِ بیدار کرنہٕ یُن۔ تہٕ بیدٲری ہٕنٛز یِم مجلس چھِ آسان، اَتھ بارس منٛز کہِ قرآنِ کریٖمس سۭتۍ سون شرعی تعلق کِتھ پٲٹھۍ گژھِ مضبوٗط۔ اَمہِ پتہٕ یُس اکھ نۄقطہٕ مےٚ اوس، چوٗنٛکہِ بُنیٲدی اوسُس نہٕ بہٕ آز یژھان تَتھ پٮ۪ٹھ زیادٕ تفصیٖل کرُن، تَتھ چھِ کینٛہہ وجوٗہات۔ تَتھ منٛز چھُ سارِ فہرست یِہوٚے کہِ اگر قرآن کِسٕے بارس منٛز زیادٕ کلام سپدِ، سُہ گوٚو زیادٕ بہتر۔ مگر اکھ نۄقطہٕ یُس زن عنوانُک چھُ، سُہ کرٕ بہٕ ضروٗر تۄہہِ عرض۔ قرآنِ کریٖمس یُس پروپیگنڈا اتھ خلاف چھُ گژھان، چوٗنٛکہِ دفاع چھُ دٔہِم حق قرآنِ مجیدُک۔ قرآنِ مجیدُک دٔہِم حق چھُ مُسلمانن پٮ۪ٹھ تمیُک کرُن دفاع۔ دفاعس منٛز کیٛاہ چھُ آسان؟ دفاعس منٛز چھُ آسان اسہِ وٕچھُن، اوبزرو کرُن کہِ اتھ قرآنِ مجیدس خلاف کیٛاہ کیٛاہ پروپیگنڈا کرنہٕ یِوان چھُ۔ یہِ چھُ آسان وٕچھُن۔ یہِ چھےٚ بطور خاص داعین ہٕنٛز کٲم، دعوتی جماعتن ہٕنٛز کٲم۔ بطور عام اگر مسلمانس تہِ کُنہِ جایہِ کینٛہہ نظرِ گژھِ، سُہ تہِ ہیٚکہِ انشاءاللہ اتھ پٮ۪ٹھ علماءن ہٕنٛدِس سپرویجنس منٛز انشاءاللہ کینٛہہ کٲم کٔرِتھ۔ یُس زن قرآنِ مجیدس پٮ۪ٹھ یتھ زمانس منٛز پروپیگنڈا کرنہٕ یِوان چھُ، سُہ چھُ یِوان یہِ اکھ پروپیگنڈا تہِ کرنہٕ، واریاہن پروپیگنڈاہن منٛز، اکوے چھُنہٕ کینٛہہ، کہِ یہِ کِتاب ہسا چھِ نعوذ باللہ مردن ہٕنٛز کِتاب۔ یہِ ہسا چھِ مردن ہٕنٛدِ خٲطرٕ۔ اتھ منٛز ہسا چھِ صرف مردن ہُنٛدُے تذکرٕ، اتھ منٛز ہسا چھِ مردن ہٕنٛدی حقوٗق، بلکہِ نعوذ باللہ خواتیٖنن ہُنٛد نسا چھُنہٕ، گۄڈٕ ونان چھِ اتہِ نسا چھُنہٕ کِہیٖنۍ۔ دوٚیِم ونان چھِ اگر کینٛہہ چھُ، سُہ ہسا چھِ تِہٕنٛز سبجُگیشن، یعنی تِم ہسا چھِ مظلوٗم، مجبوٗر، مقہوٗر، مغلوٗب بناونہٕ آمٕتۍ اتھ کِتابہِ منٛز، نعوذ باللہ۔ یہِ چھُ قرآنِ مجیدس خلاف خواتیٖنن ہٕنٛدِس بارس منٛز اکھ بوٚڑ بارٕ پروپیگنڈا۔ تۄہہِ گژھِ پتہ آسُن، یُس یہِ پروپیگنڈا چھُ، یہِ چھُنہٕ انفرٲدی کینٛہہ، یہِ چھُ نفر کران تہٕ بس۔ اتھ خٲطرٕ چھِ آرگنایزیشنز دُنیاہس منٛز۔ اگر أسۍ وٕچھو، شاید چھنہٕ مسلمانن منٛز کانٛہہ آرگنایزیشن یۄس اسلامک فیمنزمس پٮ۪ٹھ کتھ کرِ ہا۔ یۄس یہِ آرگنایزیشن بہٕ کتھ تۄہہِ ونان چھُس یا موٗمٮ۪نٹٕچ کتھ کرو، یتھ پتہٕ مُختٔلِف آرگنایزیشنن منٛز شکلہٕ چھےٚ، سُہ گوٚو فیمنسٹ موٗمٮ۪نٹس یا فیمنزم یتھ ونان چھِ۔ ونان چھِ تِم تحریٖکِ نسواں، یعنی أسۍ ہسا چھِ مستوٗراتن خٲطرٕ حقوٗقن ہٕنٛزِ آبیٲری خٲطرٕ درٛامٕتۍ۔ یِمن ہسا چھِ سپدان زیادتی، أسۍ ہسا کرو یِمن یِہنٛدٮ۪ن حقوٗقن ہُنٛد تحفظ۔ مگر پکان پکان، بظاہر چھِ یہِ اصل کتھ، یہِ کتھ چھِ اصل۔ کٲنٛسہِ تہِ انسانس، حتیٰ کہِ اگر غیر مسلمس تہِ ظُلم آسہِ بے جا سپدان، بلا سبب سپدان، تتھ خٲطرٕ اگر کانٛہہ محنت گژھِ، اِوٕن اکھ موٗمٮ۪نٹ تہِ بنہِ کہِ أمِس کیازِ چھُ یہِ ہنٛگہٕ تہٕ منٛگہٕ ستاونہٕ یِوان، سُہ چھُ ٹھیٖک۔ مسلمان، اسلامُک قانوٗن چھُ الضرر یزال، یعنی بے جا تکلیف، ہنٛگہٕ تہٕ منٛگہٕ سختی یی زایل کرنہٕ۔ یہِ چھُ اسلٲمی قانوٗن اکھ، الضرر یزال۔ وۄنۍ ییٚلہِ ضرر آسہِ، تکلیف آسہِ أکِس خاتوٗنہِ، تٔمۍ سُنٛد کیازِ یی نہٕ دوٗر کرنہٕ؟ گوٚو، اتھ خٲطرٕ اگر کانٛہہ موٗمٮ۪نٹ بنہِ، تحریٖکِ نسواں یتھ ونو، اصل کتھ چھےٚ۔ مگر مسلہٕ چھُ، یہِ تحریٖکِ نسواں ییٚلہِ برونٛٹھ پٔچ، یہِ کوٚت وٲژ؟ یہِ گٔے پکان پکان، أمۍ ووٚن شروٗعس منٛز، دوٚپُن کہِ أمِس خاتوٗنہِ پٮ۪ٹھ چھِ سپدان زیادتی، یہِ گٔژھ اَمہِ زیادتی نِش گژھٕنۍ محفوٗظ۔ بظاہر ٲس یہِ اکھ اصل کتھ، مگر دوٚیِم سبق یُس أمۍ تحریٖکن پوٚر، سُہ پوٚرُن یی، زنانہٕ ہسا چھِ وۄنۍ کرٕنۍ آزاد ظٲلمس نِش۔ ظٲلم کُس چھُ؟ مرد۔ بلا استثناء، کانٛہہ ایکسیپشن ورٲے۔ یہِ ہسا چھُ مظلوٗم، مرد چھُ ظٲلم، یہِ چھِ مردٕ سٕنٛدیو ظٲلم پنجو منٛز کرٕنۍ آزاد۔ پٔچ اتہِ نسن، وۄنۍ چھُ ییٚتہِ نس گژھان سوال پٲدٕ۔ سوال چھُ، کیٛاہ پرٛٮ۪تھ کانٛہہ مرد چھا ظٲلم تہٕ پرٛٮ۪تھ کانٛہہ خاتوٗن چھا مظلوٗم؟ اتھ منٛز وُچھٕے نہٕ فیمنسٹو۔ تِم بنے أنۍ پتہٕ خاتوٗنہِ ہٕنٛدٮ۪ن حقوٗقن ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ، خاتوٗنہِ ہٕنٛدِس عبادتس منٛز۔ توے چھُ اتھ فیمنسٹ موٗمٮ۪نٹس یتھ زمانس منٛز اہلِ علم اصل ناو دِوان، یہِ گٔے زنانہٕ پرستی ہٕنٛز تحریٖک، زن پرستی ہٕنٛز تحریٖک۔ تۄہہِ باسہِ پزِ یہِ ویوٚٹھ لفظ، مگر تۄہہِ چھُ یہِ پتہ کہِ دُنیاہس منٛز چھِ واریاہ تِم قوم یِم خاتوٗنن ہٕنٛز دیوی بنٲوِتھ چھِ کران پوٗزا۔ اس لیے یہِ چھَنہٕ کانٛہہ نٔو کتھ کینٛہہ۔ حتیٰ کہِ اگر تُہۍ کٲشرٮ۪ن مُسلمان صوٗفی شاعرن ہٕنٛدِس کلامس منٛز وٕچھِو، رۄبس تِم کران تعریٖف، تِم چھِ تٔمِس اکھ، نعوذ باللہ ثم العیاذ باللہ، اکھ یہِ حظ حسیٖن و جمیٖل خاتوٗنہِ ہٕنٛزِ شکلہِ منٛز پیش کران۔ یہِ چھُ ہمیُک گندگی ہُنٛد اثر۔ تِکیازِ اَسہِ چھِ پَیی، یہِ چھُ گۄڈٕ یہِ حظ شِوِزم، پَتہٕ چھُس دوٚیِم سٹیپ ریشیزم، پَتہٕ چھُس ترٛیٚیِم سٹیپ صوٗفیزم۔ یِم چھِ اثرات برونٛٹھ برونٛٹھ پَکان۔ یِم چھِ بلکہِ تَمہِ کی اولاد۔ تہٕ پَکو برونٛٹھ کُن، یُس بہٕ عرض اوسُس تۄہہِ کران فیمنسٹ تحریٖک کِس سلسلس منٛز، یُس زَن دوٚیِم سٹیپ اوس، سُہ اوس یہِ کہِ یہِ ہسا کرون آزاد، یَتھ عرب وَنان چھِ تحریر المرأة، لِبرٹی آف وومین، زنانہٕ کرون آزاد۔ مردٕ سٕنٛدیو ظٲلِم پنجو نِش۔ ترٛیٚیِمِس سٹیجس پٮ۪ٹھ کوٚڑ تِمو بیٛاکھ اکھ فلسفہ اکھ، سُہ گوٚو اِکویلٹی۔ زنانہٕ تہٕ مرد ہسا کروکھ برابر۔ یُس یہِ فلسفہٕ چھُ، یہِ چھُ عجیب و غریب فلسفہ اکھ۔ اتھ پٮ۪ٹھ گوٚژھ آسُن، چوٗنٛکہِ اکھ چیٖز اوسُس بہٕ یژھان تۄہہِ تامَتھ میسیج واتناوُن، الحمدللہ بوزن وٲلۍ تہِ چھِ آسان بیدار، تِم چھِ یِم چیٖز رٹان۔ اسہِ چھِ ضروٗرت ورکشاپن ہٕنٛز، مثلاً خاتوٗن ہٕنٛدِس بارس، خاتوٗن اور اسلام۔ اتھ چلہِ نہٕ اڑِ گٲنٛٹہٕ کہِ تقریٖرٕ سۭتۍ کِہیٖنۍ، یتھ منٛز یہِ سورُے مضموٗن دۄہس پٮ۪ٹھ پوٗرٕ وٮ۪ژھناونہٕ یی۔ یہِ خاتوٗن چھےٚ کیٛاہ؟ یہِ کتہِ ٲس؟ یہِ کوٚت واتنٲو اسلامن؟ أمِس کیٛاہ دیُت اسلامن؟ أمِس کیٛاہ ترٛٲو ذمہٕ دٲری اسلامن؟ فیمنسٹ کیٛاہ ونان؟ پروپیگنڈا کیٛاہ چلان؟ تہٕ سُہ چھُ اکھ بوٚڑ بارٕ ورکشاپ اکھ، ییٚمِچ ضروٗرت چھِ۔ تاکہِ امیُک مطلب کیٛاہ چھُ؟ آوُٹ کم کیٛاہ آسہِ امیُک؟ آوُٹ کم آسہِ جوان بچن تہٕ بچین یہِ سمجھاوُن، بلکہِ بہٕ کرٕ عرض، یہِ کٲڑۍ سیوٚد تھاوٕنۍ۔ یُس تۄہہِ یہِ دٔچھُن کھووُر یہِ فلسفہٕ چھُ پرنہٕ یِوان خاتوٗنن حقوٗقن ہٕنٛدِس بارس منٛز، یہِ چھُ تُہنٛدِ اِنوسٮ۪نسہِ ہُنٛد غلط فٲیدٕ یِوان تُلنہٕ۔ تُہۍ چھِو یِوان ڈیویٹ کرنہٕ راہِ راست پٮ۪ٹھ۔ تُہۍ وٕچھِو، تُہۍ گٔژھِو نیٹس پٮ۪ٹھ، بہٕ کرٕ ہا یتھ پٮ۪ٹھ یہِ عرض، یُس تہِ کانٛہہ نفر یتھ فلسفس منٛز وُنہِ آوُر چھُ، اِکویلٹی ہٕنٛدِس، زنان تہٕ مرد ہسا ٲسۍ برابر، نعوذ باللہ، ربن ہسا کٔر ثم العیاذ باللہ اکھ غلطی، تٔمۍ فرموو، "وللرجال علیہن درجہ"، کہِ مردس ہسا چھُ خاتوٗنہِ پٮ۪ٹھ اکھ درجہ۔ یہِ گوٚو تِہُنٛد نظریہ۔ أمِس ونہٕ ہا بہٕ، ژٕ گژھ نیٹس پٮ۪ٹھ، ژٕ لیکھ ڈِفرنسز یا جینڈر ڈِفرنسز لیکھو، یا differences between male and female لیکھو، یا differences between man and women لیکھو۔ امہِ پتہٕ وٕچھِو تُہۍ دُنیاہُک یُس تہِ کانٛہہ ساینس چھُ، یُس تہِ کانٛہہ ساینس چھُ، تتھ ساینسس منٛز وٕچھِو تُہۍ ایکسپرٹس لسٹ اکھ دِوان۔ سٲنِس ساینسس منٛز ہسا چھُ، مثلاً، اگر کانٛہہ چھُ فزیالجی ہُنٛد، سُہ چھُ تمیُک شعبُک دِوان، کانٛہہ چھُ سایکالجی ہُنٛد، سُہ چھُ تمیُک دِوان۔ پرٛٮ۪تھ کانٛہہ ماہر، کانٛہہ چھُ سوشالجی ہُنٛد یِوان، سُہ چھُ تمیُک یہِ حظ لسٹ دِوان کہِ میٲنِس یتھ علمس منٛز کیٛاہ چھِ مردن تہٕ خواتیٖنن درمیان فرق۔ میٲنِس یتھ علمس منٛز کیٛاہ چھِ مردن تہٕ خواتیٖنن درمیان فرق؟ سُہ چھُ پرٛٮ۪تھ کانٛہہ دُنیاہُک ماہر ساینٹسٹ چھُ فرقن ہٕنٛز کتھ کران۔ وۄنۍ ییٚلہِ رۄبہٕ سٕنٛز کتھ واتہِ، رۄبس متعلق چھُ قرآنِ مجیدسٕے منٛز ییٚمۍ یہِ نظام دیُت، قرآن و سنت، مردن تہٕ خواتیٖنن، تُہۍ کِتھ پٲٹھۍ گُزٲرِو زندگی؟ رۄب کران پتہٕ اکھ سوال۔ رۄب کران سوال اکھ، فرماوان، "الا یعلم من خلق؟" اتھ سوالس سٔنزیو۔ مےٚ چھُ باسان میٲنۍ میسیج تہِ چھِ أتھۍ منٛز۔ بیٚیہِ یہِ کینٛژھا فیمنسٹ یعنی زن پرست چھِ ونان، تتھ پٮ۪ٹھ تہِ چھِ تمانچہِ تہِ أتھۍ منٛز۔ رۄب فرماوان، یعنی بہٕ کرٕ امِچ تھوڑا ییٚمہِ انداز وضاحت، اسہِ دیُت نظام زیدن، اسہِ دیُت نظام بکرن، اسہِ دیُت نظام یورپن، اسہِ دیُت نظام فیمنسٹو۔ مثال کے طور پر کُس نظام؟ جینڈر سسٹم یتھ أسۍ ونان چھِ، جنسی نظام، مرد تہٕ خاتوٗن، یِہُنٛد معاملہٕ کیٛاہ گژھِ آسُن، یِم کِتھ پٲٹھۍ گژھن پکٕنۍ۔ اسہِ دِتُکھ دُنیاہس منٛز واریاہ نظام، اکھ نظام دیُت اسہِ رۄبِ کایناتن۔ پتہٕ کران رۄب اکھ سوال۔ سُہ سوال چھُ أمِس مُسلمانس خٲطرٕ سٮ۪ٹھاہ، اگر أمِس ایٖمانٕچ تھوڑا رمق تہِ آسہِ موجوٗد۔ رۄب چھُس کران سوال۔ سوال کیٛاہ چھُ؟ فرمان، "الا یعلم من خلق؟" ییٚمۍ پٲدٕ کٔرۍ سُہ زانہِ نا؟ کانٛہہ تہِ چیٖز، مثال کے طور پر بہٕ اَنَن کانٛہہ نفر، بہٕ دِمہٕ تٔمِس ییٚمہِ مسجدِ ہُنٛد تعارُف، یہِ حظ چھِ یِتھ پٲٹھۍ، یہِ حظ چھِ یِتھ پٲٹھۍ۔ بہٕ ہٮ۪کا زیادٕ تعارُف دِتھ کِنہٕ ییٚتیُک سُہ نفر ہیٚکہِ دِتھ، ییٚمہِ سٕنٛدِس قیادتس منٛز، سپرویژنس منٛز یہِ مسجد بناونہٕ آسہِ آمٕژ؟ ییٚمۍ شخصن یہِ ڈیسک بنوو، سُہ ہیٚکیٛاہ اَمِچ زیادٕ صحیح وضاحت دِتھ کِنہٕ بہٕ دِمہٕ یُس 10 منٹن یہِ استعمال چھُ کران؟ یِہوٚے کوٚر رۄبن سوال۔ سوال کوٚرُن، اکھ نظامہ دیُت تٔمۍ تۄہہِ کٔمۍ؟ خالقن۔ یہِ مرد تہِ پٲدٕ کوٚر، خاتوٗن تہِ پٲدٕ کٔر۔ وۄنۍ ؤنۍتو، تٔمۍ دیُت نظام، سُہ نظام آسہِ نا ٹھیٖک؟ الا یعلم من خلق۔ ییٚمۍ پٲدٕ کوٚر، تس چھُنا پتہٕے مےٚ کیٛاہ چھُ نظام دیُن؟ گوٚو، یُس انسان اتھ نظامس پٮ۪ٹھ چھُ آنچ سمجھان، سُہ سمجھن سُہ چھُ رۄبہٕ سٕنٛدِس خالق آسنہٕ کِس اعتقادس منٛز خلل تھاوان۔ اس لیے یہِ چھُنہٕ آسان لۄکُٹ مۄکُٹ کانٛہہ غلطی کینٛہہ۔ أسۍ دَپو، أسۍ حظ چھِ سوشل سیٹ اپس منٛز یہِ غلطی کران، أسۍ چھِ بعضے اورُک یورُک، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ یہِ چھُ واتان بعضے پتہٕ چٲنِس میٲنِس اعتقادس پٮ۪ٹھ۔ تہٕ اس لیے اللہ تعالیٰ ہن فرموو، "ہن لباس لکم و انتم لباس لہن۔" ترٛےٚ طریٖقہٕ کٔرۍ اسلامن خاتوٗنہِ ہٕنٛدِس بارس منٛز اختیار قرآنِ کریٖمن۔ نمبر 1، سۄ کٔڑٕن تِمو ظُلمہٕ زیادتیو منٛز یِمن منٛز سۄ ٲس۔ شخص اوس مران، یہِ پراپرٹی پتھ کُن ترٛایان، تتھ اندر اوس پننہِ خواتیٖن تہِ ترٛاوان۔ تٔمۍ سُنٛد مال تہِ گژھِ ہا تقسیٖم، تٔمۍ سٕنٛز کورِ تہِ گژھان تقسیٖم، خاندارِنۍ تہِ تقسیٖم، تٔمۍ سٕنٛز مزیٖد بیٚنہِ تہِ گژھان تقسیٖم۔ یہِ یی ہا وٲرِث، سُہ نی ہا تِمن حصس منٛز۔ کوٗر زینس پٮ۪ٹھ کیٛاہ اوس، سُہ چھُ تۄہہِ سارنٕے پتہ۔ تِمو ساروِیو منٛز من آل جاریتین۔ اگر جنت چھُو زینُن، بیٚیہِ سُہ جنت یتھ منٛز میٲنِس صحبتس منٛز ٲسِو، کورٮ۪ن کٔرِو رٕژ تربیت۔ اتھ حالس منٛز فرموو یہِ رسول اکرم صلی اللہ علیہ وسلم۔ دوٚیِم سٹیج کوٚر اسلامن، ہُمہِ زیادتی منٛز کٔڑِتھ دیُتُن یِمن وقار، عزت، شان، شوکت یُس تِمن شوٗبہِ ہا۔ سُہ چھُ حقوٗقن ہُنٛد فہرست اکھ طویل، یتھ نہٕ أسۍ وٕنکیٚنس ہٮ۪کو ٹچی کٔرِتھ، وضاحتٕچ چھنہٕ کتھٕے۔ ترٛیٚیِم کوٚر دیٖنِ اسلامن یہِ کہِ ییٚتنسن یہِ خاتوٗن شوٗبہِ ہا برونٛٹھ کڑٕنۍ، تتنس کٔڑٕن برونٛٹھ۔ بہٕ دِمہٕ تۄہہِ مثال اکھ برونٛٹھ کڑنٕچ، حالانکہ وراثتس منٛز چھِ أکِس خاتوٗنہِ نٮ۪صٕف، مگر اگر أسۍ ییٚمہِ اعتبارٕ وٕچھو، تس چھُنہٕ ہُپٲرۍ زینُن فرضٕے، سُہ چھُ تٔمِس عام لفظن منٛز ونو بِہِتھ، تمہِ اعتبارٕ چھےٚ سۄ برونٛٹھ۔ بچس چھُ آسان مٲلِس ماجہِ سۭتۍ یہِ حظ گرس منٛز محنت و مشقت کرٕنۍ، بچی چھنہٕ یہِ واجب۔ پتہٕ ییٚلہِ وراثتُک رۄبن ذِکِر کوٚر، فرمووُن، "للذکر مثل حظ الانثیین"، نیٚچوِس دِیِو حصہٕ، کوٗتاہ دِیوس؟ ڈبل، کمہِ کھۄتہٕ؟ یہِ تۄہہِ کورِ دیُتمُت چھُو۔ گوٚو گۄڈٕ دیٖزیو کس؟ گوٚو امیُک مطلب کورِ اگر 0 دیُت، کٔرۍتو ضربِ 2، تی دیٖزیو نیٚچوِس تیٚلہِ۔ گوٚو گۄڈٕ کوٚر رۄبن کورِ ہُنٛد حصٕچ کتھ۔ روٗد مسلہٕ موج، سورۃ لقمانس منٛز اللہ تعالیٰ فرماو، "ووصینا الانسان بوالدیہ"، اسہِ کٔر انسانس وصیت مٲلِس ماجہِ ہٕنٛدِس بارس منٛز۔ وۄنۍ گوٚو مول تہِ تہٕ موج تہِ۔ مگر اللہ تعالیٰ فرمان، "حملته امه وهنا على وهن"۔ أمِس تُہۍ وٕچھِو، مٲلِس ماجہِ ہُنٛد کیٛازِ ووٚن اَسہِ أمِس؟ تُہۍ وٕچھِو، أمِس موج چھِ أمِس تُلان ضعفن پٮ۪ٹھ ضعف ہٮ۪تھ۔ "وفصاله في عامين"، پتہٕ زانہِ سۄے 2 ؤرین أمِس بچس دۄد دیُن کیٛاہ گوٚو۔ وۄنۍ ووٚتھا کانٛہہ مٔہنِوا زانٛہہ، ییٚمۍ دوٚپ، "ہتا رۄبا، اگر ژےٚ ذِکِر کوٚرُتھ والدینن ہُنٛد، میون کیٛازِ ووٚنُتھ نہٕ پتہٕ سُہ اوس کامہِ گوٚمُت، تٔمۍ اوٚن یہِ حظ أمِس شُرِس خٲطرٕ زیٖنِتھ؟" اس لیے چھُ اللہ تعالیٰ سُنٛد کہِ سُہ چھُ زیادٕ اہتمام کران ییٚلہِ والداتن یعنی ماجن ہُنٛد تذکر چھُ آسان۔ سُے چھُ سُہ مسلہٕ کہِ کس سۭتۍ کرو رُت سلوٗک؟ ماجہِ سۭتۍ۔ پتہٕ کس؟ ماجہِ۔ پتہٕ کس؟ ماجہِ۔ پتہٕ کس؟ مٲلِس۔ گوٚو اتٮ۪تھ پکنٲو برونٛٹھ اللہ تعالیٰ ہن یہِ خاتوٗن۔ یِہوٚے گوٚو الا یعلم من خلق، تِکیٛازِ سُہ شوٗبہِ ہا تٔمِس، تٔمِس دیُت تٔمۍ ییٚمۍ سۄ پٲدٕ کٔرمٕژ چھےٚ، ڈیوٹی تہِ چھَنَس عطا کٔرمٕژ۔ علماء کرامن ہٕنٛزِ موجودگی منٛز میون زیادٕ بولُن چھُ انتہٲیی زیادٕ غلطی۔ بالخصوص ییٚلہِ مےٚ وٕچھ الاختصار من فضلک، بیٚیہِ وٕچھ مےٚ یہِ تحریر تہِ کٔمِس صاحبہٕ سُنٛد چھُ۔ اللہ تعالیٰ کٔرِن یِہنٛدِس علمس، یِہنٛزِ عملہِ، یِہنٛدِس اخلاصس اندر برکت۔ تہٕ بیٚیہِ دِیِن اللہ تعالیٰ اَسہِ سارنٕے رُت سمجھنُک توفیق، رُت کرنُک توفیق۔ رۄبا، یِم ساری کوٗشِشہٕ کر قبوٗل۔ یتھ جماعتس دِ توحید و سنتٕچ آبیٲری ہُنٛد دِن دُگنی رات چُگنی کر اتھ سلسلس اندر ترقی عطا۔ سٲری مسلمان کرو قرآن و سنتس پٮ۪ٹھ جمع۔ اسہِ دِ امہِ کتابِ مبینٕکۍ حقوٗق زاننُک توفیق، تِمن ہٕنٛز ادائیگی ہُنٛد توفیق۔ وصلی اللہ وسلم وبارک علی عبدہ و نبینا محمد وعلی آلہ وصحابتہ اجمعین۔